السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ میانہِ چینلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر اَکھ وازوانَس منٛز بَنَن واجیٚنۍ اَکھ ژیٚٹِنۍ، سفید ژیٚٹِنۍ یُس زَن چھِ، یہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ یہِ بَناوُن شروٗع۔ یہِ بَناونہٕ خٲطرٕ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ سَبٕز مَرژٕوانٛگَن، بیٚیہِ گَنٛڈٕ اَکھ، بیٚیہِ چھِ ڈوٗنۍ مےٚ آلریڈی تھٲومٕتۍ وَزناوٕنۍ، بیٚیہِ چھِ زامُت دۄد۔ گۄڈٕ دَگو أسۍ مَرژٕوانٛگَن۔ مَرژٕوانٛگَن آیہِ دَگنہٕ، وۄنۍ کَڑَکھ بہٕ یِم نٮ۪بَر تہٕ اَمہِ پَتہٕ دَگَن بہٕ گَنٛڈٕ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن مِکسَرَس منٛز تہِ یہِ ژیٚٹِنۍ بَناوٕنۍ، لیکِن تَتھ منٛز بَنہِ بِلکُل پیسٹ، تَتھ چھُنہٕ سُہ مَزٕ لَگان کینٛہہ، یِتھ کٔنۍ یَتھ نیامہِ منٛز چھُ لَگان بَناونَس ژیوٚٹ مَزٕ۔ اگر نیامہِ منٛز چھِ بَناوان ژیٚٹِنۍ، اَتھ چھُ واریاہ زیادٕ مَزٕ لَگان۔ گَنٛڈٕ یُس زَن چھِ، یہِ ژوٚٹ مےٚ، وۄنۍ دَگون یہِ گَنٛڈٕ۔ اَتھ سۭتۍ یۄس تہِ کٲم چھِ کَران أسۍ، تَتھ چھُ واریاہ زیادٕ ٹیسٹ آسان۔ گَنٛڈٕ یُس زَن چھُ، یہِ آو دَگنہٕ، وۄنۍ کَڑَن بہٕ نٮ۪بَر۔ یَتھ شیٖشوِ کَولہِ منٛز کَڑَن بہٕ نٮ۪بَر۔ اَمہِ منٛز کَڑون أسۍ یہِ سورُے آب نٮ۪بَر، یہِ چیٖرون اَصٕل پٲٹھۍ۔ گَنٛڈو منٛز درٛاو سورُے آب نٮ۪بَر۔ وۄنۍ ژھٕنَن بہٕ یہِ آب نٮ۪بَر دٲرِتھ تہٕ وۄنۍ دَگوکھ ڈوٗنۍ گوجہِ، دَگوکھ یِم۔ یِم آسہٕ مےٚ تھایمَژٕ وَزناونہِ۔ وۄنۍ کَرَن بہٕ اَتھ منٛز تھوڑا نوٗن ایڈ، تاکہِ یِمَن اَصٕل پٲٹھۍ دَگنہٕ۔ یۄس نیامہِ منٛز چھِ أسۍ ژیٚٹِنۍ بَناوان، یہِ چھِ دانہٕ دار روزان۔ اگرے ہُتھ کٔنۍ بَناوو مِکسَرَس منٛز، تَتھ چھُ بِلکُل پیسٹ سۄ بَنان، تَتھ چھُنہٕ سُہ ٹیسٹ روزان کِہیٖنۍ نہٕ۔ اِسلیے گژھِ ییٚتھۍ منٛز ٹرٛاے کَرٕنۍ۔ وۄنۍ کَرَن بہٕ یَتھ تھوڑا زیوٗر ایڈ۔ زیوٗر ہیٚکِو تُہۍ پنٛنہِ حِساب کَم زیادٕ اِستعمال کٔرِتھ۔ زیوٗر چھُ ویسے گرمٕے آسان، یہِ پَزِ تھوڑا کَمٕے اِستعمال کَرُن۔ وۄنۍ دَگون یہِ بیٚیہِ اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ یِم سٲری چیٖز چھِ، مَرژٕوانٛگَن چھِ، گَنٛڈٕ چھِ، یِم کَرَکھ بہٕ یَتھ نیامہِ منٛز ایڈ تہٕ بیٚیہِ دَگَکھ اَصٕل پٲٹھۍ یِم۔ کَرَن بہٕ یَتھ منٛز گَنٛڈٕ، ترٛاوَکھ یَتھ منٛز۔ وۄنۍ دَگوکھ یِم سٲری چیٖز اَصٕل پٲٹھۍ۔ یِم آیہِ دَگنہٕ، وۄنۍ ترٛاوَن بہٕ یَتھ منٛز نوٗن ایڈ۔ نوٗن چھِ ٹیسٹ خٲطرٕ۔ وۄنۍ کَڑَن بہٕ یہِ نٮ۪بَر أکِس بانَس منٛز یہِ ژیٚٹِنۍ۔ تہٕ وۄنۍ کَرَن بہٕ اَتھ منٛز دۄد ایڈ۔ دۄد چھُ اَتھ منٛز واریاہ زیادٕ اَہَم اَکھ اِنگرٛیٖڈیَنٹ۔ وۄنۍ ترٛاوَن بہٕ یَتھ منٛز دۄد۔ تہٕ رَلاوَکھ یِم سٲری چیٖز اَصٕل پٲٹھۍ۔ دۄد چھِ سٮ۪ٹھاہ پَہمَتھ اِستعمال کَرُن یَتھ منٛز۔ فاینٔلی تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل ژیٚٹِنۍ بَنے۔ تُہۍ تہِ کٔرۍزیو یہِ ژیٚٹِنۍ ضروٗر ٹرٛاے، یہِ بَنٲیزیو تُہۍ گَرے۔ تہٕ سٲنۍ چینَل کٔرۍزیو سَبسکرٛایب۔ باقٕے پَنُن تھٲیزیو خیال۔ اللہ حافظ۔